کوٚرُن۔ دوٚپنس، مولائے کریمہ پروردگارو، از بچاوُن یہِ گۄناہ گار، نابکار، یہِ ذلیل بندٕ فاروق اعظمس برونٛٹھ کنہِ رسوا گژھنس نِش۔ بہٕ چھُسے وعدٕ کران، ازو بعد چمہٕ نہٕ وۄنۍ یہِ موٚکُر شراب کینٛہہ۔ زبٲنۍ ما ووٚن؟ دِلس منٛز کوٚر۔ ہاں؟ پوٚز دۄد، پوٚز دۄد۔ مگر کرٛٮ۪کھ ژٔجِس أتھۍ منٛز نیٖرِتھ، دوٚپنس، یہِ حظ دۄد۔ دوٚپنس، ہتا تَلہ نٮ۪بر تُل وۄنۍ۔ مگر اَپٲرۍ دِل چھُ پھُٹمُت، رۄبا مےٚ بچاو۔ ییٚتہِ نہٕ بہٕ رسوا گژھٕ، ییٚتہِ نہٕ بہٕ ذلیل گژھٕ۔ ہاے خۄداے میانہِ، پروردگار عالمین، اللہ اکبر کبیرہ۔ فرماوان، ییٚلہِ وۄنۍ یہِ ژادر تھوٚد تُج، فاروق اعظم چھُ وٕچھان، خۄدِ خۄد چھُ یہِ انسان یہِ شرٲبۍ تہِ وٕچھان۔ أمۍ ییٚلہِ نٮ۪بر یہِ بوتل کٔر تہٕ یہِ ترٛٲوٕن برونٛہہ کنہِ، فاروق اعظم وٕچھان شرٲبۍ، وٕچھان پٔزی پٲٹھۍ اوس شرابس دۄد بنیومُت۔ شرابس اوس دۄد بنیومُت۔ وۄنۍ چھُ یہِ شراب چٮ۪نہٕ وول، ییٚمۍ یہِ بوتل أنٛدٕرۍ کِنۍ کھٔٹِتھ تھٲو یتھ بغلس منٛز، یہِ چھُ وۄنۍ پننہِ جایہِ تہِ دپان چھُ، مولا، دوٚپنس فاروق اعظم، پوٚز حظ چھُ، مےٚ حظ تھوٚو اتھ منٛز شراب، مےٚ حظ چیوٚو، پتہٕ تھوٚو مےٚ ٹھانڈ تہِ پٮ۪ٹھٕ۔ دوٚپنس، ہیو، اتھ کِتھٕ کٔنۍ بنیو تیٚلہِ یہِ دۄد؟ دوٚپنس، مےٚ حظ کوٚر أنٛدری توبہٕ، مےٚ ووٚنمس، خۄدایا، مےٚ بچٲیزِ رسوٲیی تہٕ امہِ ذلت تہٕ خوارٕ نِش۔ بہٕ چھُسے وعدٕ کران، ازو بعد چمہٕ نہٕ وۄنۍ شراب۔ وٕچھ کتٮ۪س بچو، وٕچھ کتٮ۪س کوٚرُن، کتٮ۪س تھوونس قدم۔ مےٚ کُن سٲری۔ اوے موٗجوٗب کیٛاہ چھُ وۄنۍ بندن کیٛاہ پزِ وۄنۍ کرُن؟ پننٮ۪ن گۄنہن کیٛاہ؟ توبہٕ دِ۔ یہِ نہ چھُنہٕ اسے یوت، سون تاجدار حضرت رسول اکرم صلی اللہ علیہ وسلم، یِم فرماوان، أکِس روایتہِ منٛز چھُ آمُت، دۄہس ٲسۍ یِم 100 مرتبہٕ استغفار کران۔ بیٚیِس روایتہِ منٛز آمُت 70 مرتبہٕ۔ چاہے 70، چاہے 100 کران ٲسۍ۔ کم؟ ہو، تۄہہِ نَے چھُو وَنٲنی کُنہِ چیٖزٕ أمِس ہسا ضروٗرت۔ ہا، ؤنِو سٲری۔ یِم ٲسۍ نا معصوٗم انِل؟ ہاے ہاے خۄداے، سردارِ انبیاء دَپان، أسۍ تہِ چھِ دۄہس کران 100 مرتبہٕ توبہٕ۔ أسۍ تہِ چھِ استغفار کران بارگاہِ خۄداوندیَس منٛز۔ تہٕ أسۍ گٔے بنٛد، ہاں؟ سون وۄتھُن تہِ غلطی، بِہُن تہِ غلطی، کھیوٚن تہِ غلطی، چیوٚن تہِ غلطی، پَلو تہِ غلطی، ہر کینٛہہ غلط، ہاں؟ ہر کینٛہہ چھا غلط۔ مگر تیٚلہِ تہِ چھُنہٕ وٕنکیٚنُک مُسلمان، تیٚلہِ تہِ چھُنہٕ وٕنکیٚنُک مُسلمان یا وٕنکیٚنُک جوان یہِ حظ توبہٕ کرنہٕ خٲطرٕ تیار۔ تِمن جوانن تہِ کیٛاہ وَنکھ، یِم جوان شرابس منٛز مست چھِ، تِمن جوانن تہِ کیٛاہ وَنو، یِم جوان یِمن بے حیٲیی ہٕنٛدٮ۪ن، یِمن اَڑن تہٕ یِمن بے حیٲیی ہٕنٛدۍ بازار گرماوان تہٕ چمکاوان چھِ، لیکن وہ ابھی بھی ٹس سے مس نہیں ہو رہے ہیں۔ جوان آؤ، آؤ، اللہ کی بارگاہ میں آؤ، اللہ کی صدا آ رہی ہے۔ اے وقت کی جوان، وقت کی جوان، پنٕنۍ جوانی ہا کٔرٕتھ ضایع یِمن گۄناہ گٲرین منٛز، یِمن بدکٲرین منٛز۔ وَلہٕ آز چھُے رۄب کران اورَے آلو، دَپان چھُ، یہِ پھٕٹِتھ میانہِ بارگاہہِ منٛز، مےٚ منٛگ کیٛاہ گژھی؟ کر توبہٕ، بہٕ کرے چون توبہٕ قبوٗل۔ کر توبہٕ، بہٕ کرے چون توبہٕ قبوٗل۔ ہاے ہاے خۄداے۔ اَمہِ موٗجوٗب اوس شٲعر دوٚپُن، 313 گٔژھۍ دُبارٕ یِنۍ وۄنۍ۔